أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. نیوٹن ٲسۍ أسۍ پران، نیوٹن کا کارنامہ، یہِ مۄکلوو اَسہِ پٔرِتھ۔ سوالن دِمو أسۍ نظر، پتہٕ لیکھِو تُہۍ پانے یِم صاف صاف کِتابہِ پٮ۪ٹھ۔ بہٕ تھاومو تۄہہِ کِتابہِ پٮ۪ٹھ ہٲیِتھ کَتھ سوالَس کیٛاہ جواب چھُ۔ سوال، چوٗنٛکہِ سبق پوٚر اَسہِ اَصٕل پٲٹھۍ، تۄہہِ آسہِ سمجھ آمُت یِمَن سوالَن ہُنٛد جواب تہِ۔ نیوٹن کہاں پیدا ہوئے؟ اَکھ سہل سوال چھُ۔ یہِ پوٚرُو تۄہہِ گۄڈٕنیتھٕے کہِ نیوٹن یُس چھُ، سُہ چھُ انگلینڈَس منٛز زامُت۔ یہِ کیٛاہ چھُ لیکھِتھ؟ انگلینڈ کے ایک چھوٹے گاؤں میں باپ کی وفات کے بعد ایک بیوہ ماں کے بطن سے زمانہ حاضرہ کا بابائے سائنس ایک لاغر اور بیمار بچے کی شکل میں اس دنیا میں وارد ہوا۔ تۄہہِ چھُنہٕ یوٗتاہ لیکھُن کینٛہہ، تۄہہِ چھُ سیوٚدُے لیکھُن۔ یہِ اورٕ سوال آسہِ، تی گژھِ جواب تہِ لیکھُن۔ سوال آسہِ لۄکُٹ، تۄہہِ تہِ چھُ نیوٹن کہاں پیدا ہوئے؟ نیوٹن انگلینڈ کے ایک گاؤں میں پیدا ہوئے۔ نیوٹن کے چچا نے ان کے بارے میں کیا کہا؟ یِتھ پٲٹھۍ یہِ بَچہٕ اوس لۄکچارَس منٛز، یہِ اوس یِم شکلہٕ بَناوان کیٛاہ تام، دَپان أمۍ سٕنٛدۍ یِم پیٚترَن کیٛاہ ووٚن أمِس مُتعلِق؟ أمۍ سٕنٛدۍ یِم پیٚترَن کیٛاہ ووٚن؟ یہِ کیٛاہ چھُ ییٚتٮ۪تھ لیکھِتھ؟ ایک بار اس کے چچا نے اس سے کام سے فرار ہو کر چوری چھپے کتابیں پڑھتے دیکھ کر کہا۔ أسۍ لیکھوس، نیوٹن کے چچا نے نیوٹن کے بارے میں کہا تھا۔ کیا کہا تھا؟ تم آوارہ گرد بنو گے یا ذہین ترین انسان۔ تم آوارہ گرد بنو گے یا ذہین ترین انسان۔ یِہوٚے چھُ اَتھ جواب۔ 27 سال کی عمر میں نیوٹن کیا بن گیا؟ تۄہہِ چھُو پتہ ہے، 27 وُہُر بنیو یہِ ریاضی ہُنٛد پروفیسر اور 27 سال کی عمر میں ریاضی کا مکمل پروفیسر بن گیا۔ گوٚو یہِ اَتھ کہِ یہِ ہسا اوس میتھُک مکمل پروفیسر بنیومُت یِتھ پٲٹھۍ یہِ 27 وُہُر۔ نیوٹن کا تیسرا اصول کیا ہے؟ نیوٹنن یِم ترٛےٚ اصوٗل دِتۍ، تَتھ منٛز چھُ اَسہِ وَنُن تہِ۔ ترٛیٚیِم اصوٗل اوس یِہوٚے کہِ پرٛٮ۪تھ کانٛہہ یُس أسۍ ایٚکشن کران چھِ، تَتھ چھُ تورٕ تِژھٕے رِیَکشن تہِ آسان۔ یہِ کیٛاہ؟ تیسرے اصول میں اس نے بتایا کہ ہر عمل کا مساوی اور الٹا رد عمل ہوتا ہے۔ ہر عمل کا مساوی اور الٹا، اکھ چھُ آسان تَتھ اپوزِٹ رِیَکشن، بیٚیہِ چھُ آسان equal, equal and opposite reaction چھُ تَتھ آسان۔ سائنس کو نیوٹن کا سب سے قیمتی تحفہ کیا ہے؟ دَپان نیوٹن کیٛاہ دیُت ساینسَس ساروِیو؟ سُہ گوٚو کششِ ثقل۔ کششِ ثقل، أکہِ کششِ ثقل۔ یُس تٔمۍ اَمبُر ؤسِتھ پٮ۪وان وُچھ، سُے کششِ ثقل۔ ریاضی کی مشقوں سے نیوٹن کا بنیادی مقصد کیا تھا؟ دَپان یُس ہسا یہِ ریاضی، یہِ اوس یہِ دِل بہلاوا کران۔ یہِ کیٛاہ چھُ؟ ریاضی کی مشقوں سے نیوٹن کا بنیادی مقصد اپنا جی بہلاوا تھا۔ یہِ اوس أمِس اَتھ مقصد۔ آخری عمر میں نیوٹن کہاں واپس چلا گیا؟ آخری عمرِ منٛز گوٚو پتہٕ ییٚلہِ نیوٹنن وُچھ یہِ سیاست تہِ وغیرہ ہُہ یہِ، أمِس باسیو کیٛاہ سورُے کینٛہہ، پتہٕ گوٚو یہِ بیٚیہِ کور، پتہٕ گوٚو یہِ بیٚیہِ واپس پننِسٕے تٔتھۍ، کیٛاہ چھِ وَنان، ساینس چہِ تجربہٕ گاہ۔ یہِ کہِ آخری عمر میں نیوٹن اپنی تجربہ گاہ میں واپس چلا گیا، یہِ گوٚو بیٚیہِ توٗرۍ واپس۔ أمِس آو نہٕ اَتہِ مَزٕ وَزٕ کِہیٖنۍ۔ أمۍ ترٛوو لاسٹَس پٮ۪ٹھ توتہِ کیٛاہ توٗرۍ، ییٚتہِ یہِ درٛامُت اوس، توٗرۍ ووت، آو یہِ بیٚیہِ۔ اَمہِ پَتہٕ چھِ کینٛہہ خٲلی جایہِ، خالی جگہیں بھریے۔ گۄڈٕ وٕچھو أسۍ یِہوٚے۔ درختوں سے پھل ڈیش ڈیش کس نے نہیں دیکھے، گرتے کس نے نہیں دیکھے۔ ماں کی دوبارہ شادی پر اس کی ڈیش ڈیش اس کی پرورش کٔر تٔمۍ سٕنٛز دادی۔ 27 سال کی عمر میں ریاضی کا مکمل پروفیسر بن گیا۔ سائنس کے میدان میں اس کا یہ طرز انداز، اس کا یہ طرز انداز، اس کی زیادہ، یُس یہِ ساینس کِس مٲدانس منٛز یِتھ کٔنۍ سُہ شاعرانہ اندازس منٛز کٲم اوس کران، یِتھَے کٔنۍ اوس۔ اب وہ انگلینڈ کی اونچی سوسائٹی کا ممبر تھا۔ تَمہِ پتہٕ چھُ وَنان محاورٕ۔ محاورٕ گوٚو کہِ اَتھ چھِنہٕ أسۍ لفظی معنی کران کینٛہہ۔ اَتھ چھُ اَکھ معنی آسان فِکٕس آمُت کرنہٕ، سُے چھُ اَسہِ پٮ۪وان یاد تھاوُن، سُے چھُ اَسہِ، تٔتھۍ چھِ أسۍ وَنان محاورٕ۔ راس نہٕ آنا۔ کانٛہہ چیٖز یی نہٕ اِنسانَس موافق کینٛہہ، تَتھ چھِ وَنان راس نہٕ آنا۔ دِل بھر جانا، دِل بَرُن۔ دِل بھر آنا مطلب گوٚو، اِنسانَس چھُ کُنہِ ساتہٕ دِل یِوان بَرنہٕ کُنہِ چیٖزٕ سۭتۍ کہِ مےٚ ہسا آو دِل بٔرِتھ تَتہِ۔ یہِ چھُ دَپان اَتھ سبقَس منٛز وٕچھِو تُہۍ، یِتھی ما آسنو تۄہہِ محاورٕ، تہٕ محاورٕ کٔرِو تُہۍ، مثال کے طور پر، آشکارا کرنا چھُ، ٹھیٖک چھُنہ؟ سُدھ نہ رہنا، خیال نہ رہنا، ٹھیٖک؟ قلم آزمائی کرنا گوٚو لکھنا، تحریر کرنا۔ یِتھَے کٔنۍ چھُ یِم، اگر یِتھی یِتھی یَتھ منٛز یِم تۄہہِ اَتھِ لَگنو، تِم وٕچھِو تُہۍ یَتھ منٛز، تہٕ تِم أتی یِنو یِم ضوٚرَتھ۔ یِم تہِ چھِ پَتہٕ برٛونٛہہ کُن برٛونٛہہ کُن لَگنو تۄہہِ ضوٚرَتھ۔ اَمہِ پَتہٕ کیٛاہ سا چھُو تۄہہِ بیٛاکھ اَکھ کوسچن اَکھ، لفظوں کو جملوں میں استعمال کیجیے۔ کشش ثقل۔ کشش ثقل مطلب گوٚو یُس کانٛہہ چیٖز وزنی چھُ آسان، سُہ چھُ بیٚکِس، یُس تَمہِ کھۄتہٕ کم وزنی چیٖز چھُ آسان، تَتھ سُہ پانَس کُن نَمان۔ مثال، میقناتیٖس چھُ، ییٚلہِ أمۍ لۄکٹِس کِلِس وغیرہ، اگر کانٛہہ اَمہِ کھۄتہٕ وۄنۍ میقناتیٖس کھۄتہٕ، اَمہِ میقناتیٖس نِش بوٚڑ آو، تیٚلہِ نَمہِ سُہ اَتھ پانَس کُن۔ وۄنۍ چھُو تۄہہِ یہِ کَرُن استعمال کششِ ثقل۔ تُہۍ لیکھِو سیوٚدُے، کششِ ثقل کی دریافت سے سائنس میں ایک نئے دور کا آغاز ہوا۔ پیش رو، پیش رو گٔے برٛونٛہہ برٛونٛہہ۔ وہ ہمارے پیش رو ہیں۔ بلوغت گوٚو بالغ ہونا۔ جب وہ بلوغت کو پہنچا تو اس نے کئی کتابیں لکھی تھی۔ لاغر گوٚو کمزور، اس کا بچہ بہت لاغر ہے۔ بطن، بچہ ماں کے بطن میں 9 مہینے رہتا ہے۔ مساوی گوٚو برابر، سب کے لیے مساوی حقوق ہیں۔ دل بھر جانا، اب اس دنیا سے اس کا دل بھر گیا ہے۔ راس نہ آنا، اس کو اس کی کامیابی راس نہ آئی۔ قائل کرنا، میں نے اس کو بڑی مشکل سے اس بات پر قائل کیا ہے۔ سدھ نہ رہنا، میں نے جب اس کے حادثے کی خبر سنی تو مجھے اپنی سدھ نہ رہی۔ یِتھ کٔنۍ یِنو تۄہہِ یِم سوال، یِم لیکھزیو تُہۍ آرام سان۔ اگر پتہٕ کُنہِ جایہِ کینٛہہ پرابلم آسہِ، تیٚلہِ کٔرۍزیو مےٚ فون۔